چوروں کی رکھوالی ہے۔ یُس ژےٚ مسجد ہُنٛد امام چھُن تھوٚمُت، یہ ایمان کا چور ہے۔ الحمدللہ، تنہٕ ٲسۍ أسۍ ونان، واہ واہ۔ سبحان اللہ۔ قبلہ مبارک صٲب، تنہٕ ٲسۍ أسۍ ونان حنفین، ہو حنفیو، امام چھُو غلط تھٲمٕتۍ۔ سبحان اللہ۔ بڑی پیاری بات مجھے یاد آ گئی۔ تنہٕ ٲسۍ أسۍ دپان، او حنفیو، یِم ما چھِو ٲسہٕ سۭتۍ ختم پران، یِم نا چھِو دِلہٕ ختم پران، یِم تۄہہِ مولوی یِمو مسجدن منٛز چھِوکھ تھٲمٕتۍ۔ یہِ ٲسۍ أسۍ تنہٕ ونان ٲسۍ۔ سانٮ۪ن اوس باسان ظٲہرا چھِ یہِ مولوی لڑٲے۔ سانٮ۪ن اوس باسان ہے مولویو تُلۍ فتنہٕ وۄنۍ۔ أسۍ حظ چھِ دپان یِم تۄہہِ واز خوان تھٲمٕتۍ چھِوکھ ڈانواڈول، یِم چھِو تُہنٛدِ موٗجوٗب کُنہِ ساتہٕ درود حضور پران، دِل چھُو نہٕ یِمن پران کینٛہہ۔ یِمن چھو امامتس صاف کرٕنۍ۔ یہِ ٲسۍ تنہٕ ٲسۍ ونان، مگر الحمدللہ، آز برونٛٹھ کینٛہہ دۄہ گٔے، مگر الحمدللہ، آز برونٛٹھ کینٛہہ دۄہ گٔے اتھ تٲییٖد۔ تِہنٛدی مفتین کوٚر اعلان واضح، دوٚپُن، ہا، تُہنٛزن مسجدن منٛز ہا چھُو سٲنۍ امام بِہِتھ۔ نا جاوید صٲب، مےٚ کر تٲییٖد۔ پچھلے دنوں اس نے خود اس چیز کا اعلان کر دیا۔ تٔمۍ دوٚپ واضح پانے، دوٚپُن، تُہنٛدٮ۪ن مردن چھِ سٲنۍ امام جنازٕ پران، تُہنٛزن مسجدن چھِ سٲنۍ امام امامت کران۔ بیٚیہِ ووٚن نا صٲب، دوٚپُن، تۄہہِ چھُو ختم، یِم تۄہہِ پران، یِم تۄہہِ امام چھِو تھٲمٕتۍ، تِم چھا تُہُنٛد گرٕ ختم یِوان کِنہٕ کِہیٖنۍ نہٕ پرنہِ؟ نہ ؤنِو سٲری، واللہ اگر تِم دِلہٕ چھِو پران، واللہ صرف زبان ہلاتے ہیں وہ، تِہنٛدٮ۪ن دِلن منٛز چھُو یہِ بٔسِتھ، تُہۍ چھِو شرک کران، معاذ اللہ۔ امِچ تٲییٖد کٔر تِہنٛدۍ مفتین، ذمہٕ دار مفتین یَوٕ ممبرس پٮ۪ٹھ، دوٚپُن، ہے، تُہنٛدٮ۪ن مسجدن منٛز یِم امام، تِم ہا چھِو سٲنۍ بد اعتقٲدۍ امام بِہِتھ تۄہہِ۔ وہ خود اس نے تائید کر لی ہے۔